اور کھوژن پز تمن نفرن یم آز صحابن متعلق تان کران یم پن عاقبت انجام پن برباد کران یت پٹ اک شخص ووت تون ہے اگر ہسا معاویہ ردن ہست علی ردن ہست دورس مز باسا باسا تلہا معاویہ ردن ہست خلاف تلوار باسا علی ردن ہست فوجس مز ہور ونا بچس منا قران تہ حدیث حدیث مز اوس فرما محمد رسول اللہ صلی اللہ علیہ وسلم یل فتنہ گچو برپا مسلمانن درمیان تو ہسا تلجو پن تلوار سلا گچو کت کینی اور سنجو پھٹرے بیت یمنا بتلہا تلوار کبس خلاف معاویہ ردن ہست خلاف اور دوک دیوان لوکن ونا چ بروز حقات فوجس مز علی رضی اللہ عنہ سنس فوجس مز یعنی اتم امس لوکن لوکن ہند ایموشنز پانس کن ان خطر کوئی ایش گمرا ہی اور پت صحابن تعن کرن فلن صحابی سے گئی غلطی فلن حسو سیت بیٹھ کران ایشن ایشن اہل سنہ وال جماعت کو طریق اتم طریق تھی تو یاد یس اس رات پران درس مز عبد الرحمن ابن ناصر البراق شکر ذکر وانن چ بنیادی ضروری شنو کہ تہتے گیو ہر یست کہ اور شبہ یو تے پیش کرن تہتے گیو ہر کوئی شخص اور جواب دو ضروری چھ کہ ہر کانہ انسان وائنی یا اور یم یہ شبہ پیش کران ات کیا دن بجواب یہ چھ ہر کانہ شس کم لیکن یاد تھیو حق چھ واضح اس قرآن سنت اس مزجو ات پیٹ سانیو اسلاف و واضح کر اور یس تو تاس ٹکرائے بھی کانہ چیز سو چھ باطل یہ تھون یاد بنیادی کت چھ یہ سرے تسلیم خام کرن قرآن سنت اس بوٹ کنی ضروری چھ کہ ہر کانہ شخص سی ہر کانہ شبہ سمجھ اور سو ہر کنی شبہ کیا دی دلیل لیکن امس کیا تھون یاد حق چھ واضح خير القرون قرني فرمنا رسول الله صلى الله عليه وسلم خير الناس قرني سالي قد بيحترين جمي وان زمان تم بات سو زمان امتمن قريب اس تم بات سو زمان امتمن قريب اس تم اشنا سين اصلا تم انشنا غارنتي دي دزمز رسول الله صلى الله عليه وسلم الله تعالى فرمو ايسي قرآن اسمز فإن آمنوا بمثل ما آمنتم به فقد احتدوا اگر توحي اگر يمو ايمان ان اي صحابو تسپر تسپر توحي ايمان ان مجو تلي لبوخ هداية وإن تولوا اگر تهن طريق تروبوخ فإنما هم في شقاق تلشيم نافرمني مز اس لیے اگر کسی کامیاب گسن چھ تم چھ صحابن ہز بات رٹن سلفن ہند فہم رٹن اگر تو کہ نفر از سو گسو کھڑا یو سلفن ہند فہم اس خلاف آسی یو صحابن تان آس کران اور شبہات آس تراوان یہ گس گڈ نتی زانن یعنی تس اس لکھن شیخ عبد الرحمن بن نصر البراق من اول وهلت یعنی گڈ نتی گس اش وڈت گس ون اش گمراہ نفر یاد تاو یم صحابہ کے بارے دمان اللہ علیہ مجمعین سن صحابن متعلق سون موقف رضی اللہ عنہم ورضو ان یعنی یہ دور اس اندر اس لٹریچر کس ناو اس پر تحقیق کس ناو اس پر باقی ناو اس پر صحاب نشی دور آوان یہ باری ساری وقت بوڑ مولیت کہ صحاب متعلق ساری متعلق رضی اللہ عنہم ورضو ان آج صدیمی صدی مزوانی کا آت بیوکوف لا علم انسان آخ مولیت انسان دیٹ اگر با حضرت علی سینز دور اس مزا سا بطلا علیری معاویہ خلاف طلبات تو چکا امس ونا سکالر عبداللہ بن عبی شاہ امس کھو ٹھیک اس منافق امیر معاویہ سن عظمت امیر معاویہ سن کردار اور علمی حیثیت کیا ناظرہ قرآن چھس نگا پار کتابی تحقیق حس پہ جوان ونان دپان نہ حض انجینئر مرزا سنا یمو بغیر تمس مجھے جماعت ومات کہین یہ توے لائک کران ارے وہ رابزو کا فالوور ہے اس رابزن پہ نماز پرن قائل آ میری ماویس پہ کر بکواس روز کے خاموش سون ایمان سون اعتقاد یزید بن معاویہ متعلق چونکہ کہ محدث یزید تکفیر کران ووت کہ میری ماویس پہ اگر یزید ظالم جابر فاسق مانون مگر یمی دورک شیخ الحدیث شیخ التفسیر واتن یزید سندس بوٹ چ گرد وہ خیر القرون کا مسلمان ہے خیر القرون گریومت مسلمان چ اج کی شیخ الحدیث سن کھل بہتر صحابن سن کتھے آج کر کا صحابن متعلق توے چھ مہاجر ایسن انصار ایسن ایمان سارے نے متعلق چھ سون ایمان رضی اللہ عنہم ورضو فتح مکہ بوٹ یمو ایمان اون فتح مکہ پت یمو ایمان اون ساری چھ رضی اللہ عنہم ورضو ام ساری چھ یمن گو اللہ تعالی رس اور یم سمجھے اللہ تعالی اس رس نوجوانو دہ کھو دہ چھ تم فتنہ تم فتنہ اک سائڈ چھ صحابن ہند دشمنی ہند فتنہ کیازی رسول اللہ صلی اللہ علیہ وسلم لا تسبو اصحابی میانین صحابن کڑ زون لیکھ یا فرمو قیامت نشانی آئی کہ تم وقت لکھ آسن پتم لکن بدرد ونان یعنی صحابن علامہ حضرت اسقلانی رحمت اللہ علیہ دوان قیامت نشانی تو زنیو قیامت آئی یم ساتن صحابی اس کے متعلق تو بوجھو صحابی اس نے صحیح
دوپوں سُہ نفر چھُ وَنان پھلٲنۍ صاحبی نہ حظ تٔمِس کُس قۄربٲنی چھُ ییٚمہِ 60 لچھ مُرب 60 لچھ 65 ساس مُربع میٖر. حضرت عمر رضی اللہ عنہ ییٚلہِ تعریٖف چھِ اَسہِ پَران سیٖرت تَتہِ کیٛاہ چھِ أسۍ نَنان 2 لچھ مُربع میٖلَن پٮ۪ٹھ چھِ اَسہِ کٔرمٕژ حکوٗمت 2 لچھ مُربع میٖلَن پٮ۪ٹھ مگر أمیٖرِ معاویہ رضی اللہ تعالیٰ چھُ 60 لچھ 65 ساس مُربع میٖلَن پٮ۪ٹھ حکوٗمت کٔرمٕژ. بیٚیہِ چھُ یہِ واحد حُکُمران ییٚمِس 40 ؤرۍ حکوٗمت کٔر. 40 ؤرۍ روٗد یہِ مُلکہِ شامُک گورنر اور 40 ؤرۍ روٗد یہِ بحثیت امیٖر المومنین. مگر آز 14 صدی منٛز ییٚلہِ 15 صدی منٛز بوزان چھُکھ أمِس صحابیَس خِلاف مگر یورٕ ییٚلہِ نہٕ مُطالعے آسہِ یِہوٚے علی مِرزا چھُ وَنان دَپان چھُ فتح مکہ کِس موقعَس پٮ۪ٹھ آو امیٖرِ معاویہ رسول اللہ صلی اللہ علیہ وسلم بہٕ روزٕ ہا تۄہہِ مُنِش میانہِ بیٚنہِ سۭتۍ کٔرۍتو نِکاح میٲنِس مٲلِس گژھِ ہے احساس مےٚ چھُ رِشتہٕ کَتھ سۭتۍ رسول اکرم. مگر بوزن وول یُس پَتہٕ یہِ چھُنا رِپیٖٹ کران برونٛٹھ کُن أمِس بیوقوٗفَس کَتہِ گٔے پَتہ کہِ ییٚلہِ ہِجرتہِ حبشہ گٔے حبشہٕ کہِ بادشاہ نجاشِیَن واتنو حلیٖمہ أمۍ سُنٛد نِکاح اَمی حبیٖبہ سٕنٛدۍ نِکہُک پیغام رسول کٔرِو مےٚ وَن تہٕ ہِجرت حبشہ گٔیا فتح مکہ پَتہٕ کِنہٕ فتح مکہ برونٛٹھ. مےٚ وَن تہٕ محدثیٖنو یُس مشہوٗر رِوایت أنۍ ابوٗ سُفیان آو مکہ پٮ۪ٹھ مدیٖنہ اَمی حبیٖبَن کوٚر بِستر گول ہے اَتھ بِسترَس پٮ۪ٹھ ہٮ۪کَکھ نہٕ ژٕ بِہِتھ کیٛاہ اَتھ چھُکھ ژٕ مےٚ مول یہِ چھُ بِستر چھُ محمد رسول اللہ سُنٛد گۄڈٕ پَتہٕ لا الہ الا اللہ محمد رسول اللہ سُنٛد چھُکھ نَجَس ژٕ ہٮ۪کہٕ نہٕ بِہِتھ. مےٚ وَن تہٕ یہِ بِستر وُٹا اَمی حبیٖبَن فتح مکہ پَتہٕ نہ تاریٖخ پَتہ نہ حدیٖث پَتہ نہ اصوٗل پَتہ نہ اسبابِ ورود پَتہ اور أکِس نوجوانَس ییٚمِس نہٕ قۄرانُک ہوٲیی لوٚگمُت یُس زَن اَکہِ لفظہٕ سۭتۍ محدثیٖن چھُ سورُے رَد کَران چوٗنٛکہِ تاریٖخی شخصیاتَن پٮ۪ٹھ چھُ جرح تعدیٖل گژھان یِم تہِ تاریٖخی شخصیات آسَن تِمَن پٮ۪ٹھ چھُ کلام کَرنُک حق تِمَن پٮ۪ٹھ چھُ جرح کَرنُک حق. صحابہ چھِی نہٕ تاریٖخی شخصیات صحابہ چھُ قُرٲنی شخصیات تاریٖخی شخصیاتَن پٮ۪ٹھ چھُ کلام یِوان کَرنہٕ قُرٲنی شخصیاتَن پٮ۪ٹھ چھُنہٕ یِوان کلام کَرنہٕ.